کھٮ۪نَس متعلق آو وننہٕ، یہِ چھُ حلال کھیوٚن۔ چٮ۪نَس متعلق آو، یہِ چھُ حلال کھیوٚن۔ اور خواہشات پوٗرٕ کرنہٕ خٲطرٕ آو وننہٕ، یہِ چھُ حلال طریٖقہٕ سان استعمال کرُن۔ أکِس اِنسانَس اگر نہٕ حلال غذا مِلہِ، یہِ گژھِ مجبوٗر موٚکُر کھٮ۪نہٕ خٲطرٕ۔ أکِس اِنسانَس اگر نہٕ وقتَس پٮ۪ٹھ حلال ترٛیش مِلہِ، یہِ گژھِ مجبوٗر موٚکُر کانٛہہ چیٖز چٮ۪نہٕ خٲطرٕ، شراب، باقٕے چیٖز۔ یِتھَے پٲٹھۍ أکِس اِنسانَس اگر نہٕ حلال طریٖقہٕ سان خواہشات پوٗرٕ گژھِ، یہِ گژھِ مجبوٗر حرام جایہِ پٮ۪ٹھ پَنٕنۍ خواہشات مُکمل کرنہٕ خٲطرٕ۔ بچہٕ ییٚلہِ بالغ سپدیو، اب ذمہ داری کیا ہے؟ اب بڑی ذمہ داری یہ ہے، بیان کوٚر نبی کریم صلی اللہ علیہ وسلم، وۄنۍ چھُ أمِس نِکاحُک انتظام کرُن۔ تِکیازِ ترٛےٚ چیٖز چھِ شریعتس منٛز یِم ضروٗری چھِ أکِس اِنسانس خٲطرٕ۔ گۄڈٕنیُک چھُ کھیوٚن، دوٚیِم چیوٚن، ترٛیٚیِم خواہشات۔ اوے کٔر حدیث منٛز بڑٕ وضاحت اور بیان کوٚر محمد عربی صلی اللہ علیہ وسلم، فَإِذَا بَلَغُوا، ییٚلہِ بچہٕ بوٚڑ گژھِ، نِکاحُک انتظام کٔرِو۔ اور جہاں آپ کو لگ رہا ہے کہ میرے بچے کے لیے نکاح کا پیغام صحیح جگہ پہ آ رہا ہے، نکاح کٔرِوس۔ اگر نہٕ کوٚروٕ، پتہٕ اگر أمۍ بچن کانٛہہ گۄناہ کوٚر، فَإِثْمُهُ عَلَىٰ أَبِيهِ، سُہ گۄناہ چھُ أمۍ سٕنٛدِ مٲلِس۔ سُہ گۄناہ چھُ، ییٚمۍ نہٕ مٲلۍ وقتس پٮ۪ٹھ أمۍ سٕنٛدِ خٲطرٕ انتظام۔ برائیاں زیادہ کیوں ہے؟ فحاشی زیادہ کیوں ہے؟ وجہ، أسۍ لٔگۍ دُنیاہَس پتہٕ، گۄڈٕ گوٚژھ بچہٕ ڈگری کرُن، یہِ گوٚژھ مُلٲزِم بنُن، أمِس گوٚژھ پراپرٹی بنٕنۍ، توٚتاہ چھُ آسان کلہٕ پٮ۪ٹھ مَس تہِ ژوٚلمُت نیٖرِتھ، توٚتاہ چھُ آسان جسمہٕ منٛز طاقت تہِ ختم گوٚمُت۔ پتہٕ ییٚلہِ بُجرس واتان، پتہٕ دپان، وۄنۍ ہا گوٚژھ نِکاحُک انتظام۔ اکھ بچی ییٚمِس جوٲنی آسان، یہِ ونان، مےٚ گوٚژھ وقتس پٮ۪ٹھ نکاح گژھُن، مگر مول دپان، نہ، پوٚرمُت چھُن، یہِ گٔژھ پرٛیویٹ جاب کرٕنۍ، یہِ گٔژھ پونٛسہٕ کمٲیِتھ کمٲیِتھ میون گرٕ آباد کرُن۔ پتہٕ ییٚلہِ یہِ 40 ؤرِش گژھان، پتہٕ ژھانڈان مول بچی خٲطرٕ رشتہٕ، مگر تمہِ ساتہٕ نہٕ رشتہٕ ایویلیبل گژھان۔ اوٚتام رشتہٕ یِوان، یہِ ونان، فلٲنۍ جایہِ چھُ رشتہٕ یِوان، مول دپان، نہ حظ، بہٕ نے کرٕ کینٛہہ، میانہِ بچی گوٚژھ ڈاکٹر آسُن، سُہ گوٚژھ گیزٹڈ آفسر آسُن، سُہ گوٚژھ بزنس مین آسُن۔ مگر پتہٕ ییٚلہِ جوٲنی عمر ڈلان، پتہٕ دپان، وۄنۍ گوٚژھ أمِس سایہِ آسُن، أمِس گوٚژھ کُنہِ جایہِ چھپنٕچ جاے آسٕنۍ، مگر پتہٕ قبوٗل کرن وول چھُنہٕ کانٛہہ نفر آسان۔ اور تب تک اس بچی نے، اس لڑکے نے کتنے کتنے گناہ کیے ہوں گے، اللہ تعالیٰ چھُ بہتر زانان۔ تِکیازِ ییٚلہِ اِنسانَس بۄچھِ چھِ لگان، مجبوٗر چھُ گژھان کھٮ۪نہٕ خٲطرٕ۔ ییٚلہِ اِنسانَس ترٛیش چھِ لگان، مجبوٗر چھُ گژھان ترٛیش چٮ۪نہٕ خٲطرٕ۔ ییٚلہِ اِنسانَس خواہشات حد کھۄتہٕ زیادٕ بٔڑِتھ چھِ گژھان، مجبوٗر گژھِ خواہشات پوٗرٕ کرنہٕ خٲطرٕ۔ جانور چھِ فطرتاً خواہشات پننہِ وقتہٕ پتہٕ چھِ پنٕنۍ خواہشات پوٗرٕ کران، کیازِ اِنسانَس چھِنہ پنٕنۍ خواہشات پوٗرٕ کرٕنۍ۔ اتھ دِژ گائیڈنس حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، جہاں آپ کو دینداری کے اعتبار سے کوئی رشتہ مل رہا ہے، وہ رشتہ کیجیے، اگر نہیں کیا ہے، تیار رہو، دنیا کے اندر فتن و فساد کھڑے ہو جائیں گے۔ دنیا منٛز گژھِ فساد کھڑا، پتہٕ چھِ لڑائی، اختلافات، فتنہ فساد۔ تتھ چھُ بوٚڑ بار کارن یِہوٚے کہِ انسان چھُنہٕ وقتس پٮ۪ٹھ پنٕنۍ حقوٗق پوٗرٕ نِباوان۔ تہٕ مختصر یُس پٔتمہِ جماعت پٮ۪ٹھ عرض کوٚر، أکِس بچس پٮ۪ٹھ کیٛاہ ذمہ دٲری چھِ مٲلِس ماجہِ ہٕنٛز، سُہ کوٚر بڑٕ وضاحت پٔتمہِ جماعت پٮ۪ٹھ۔ اور آج کے جمعہ پر أکِس مٲلِس ماجہِ پٮ۪ٹھ کیٛاہ ذمہ دٲری چھِ بچن ہٕنٛز، وہ ہمیں سمجھنا۔ بچہٕ سٕنٛدِ خٲطرٕ حلال رزق کھیوٚن، ناو منتخب صحیح کرُن، وقتس پٮ۪ٹھ عقیٖقہٕ کرُن، اور یُتھُے بچہٕ لوٚگ بوٚڑ بوٚڑ گژھِ، خاص خیال تھاوُن، أمِس تربیتُک انداز تھاوُن، نمازِ ہُنٛد حُکم تھاوُن، پانہٕ نمازِ ہٕنٛز پابندی کرُن، بچہٕ تہِ نمازِ سۭتۍ لاگُن، اور یُتھُے وقت واتہِ أمِس، أمۍ سٕنٛز خواہشات پوٗرٕ کرناونہٕ خٲطرٕ حلال طریٖقہٕ سان نکاح کرُن، اور اس کے بعد پھر اس کو اپنا گھر آباد کرنا ہے۔ چٲنۍ ذمہ دٲری گٔے مکمل۔ ییٚلہِ ژٕ یہِ ذمہ دٲری مکمل کرکھ، بچوکھ تیٚلہِ۔ نتہٕ چھُ بیان کران قرآن، یا ایھا الذین آمنوا قوا انفسکم واہلیکم نارا۔ اے ایمان والیا، بچاو پنُن پان تہٕ پنُن اہل و عیال کتھ نِش؟ نارس نِش۔ وقودھا الناس والحجارۃ، ییٚمیُک زیُن پرٛش آسہِ انسان تہٕ بیٚیہِ جِن، کنہِ۔ یعنی وہاں جلنے کا سامان آپ اور میں ہوں۔ ژٕ تہٕ بہٕ، یُس نہٕ خۄداے سٕنٛدۍ احکام پوٗرٕ ادا کرِ، اللہ تعالیٰ دِنۍ اَسہِ حقوٗق صحیح معنی منٛز ادا کرُن توفیق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔